الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله عدد الرمل والحصى وزنة العرش إلى الثرى، والصلاة والسلام على أفصح من نطق بالذات، سيدنا ونبينا أبي القاسم محمد. اللهم صل على محمد وآل محمد وعجل فرجه، وعلى أهل بيته الأطيبين الأطهرين، والسلام على أصحابه الغر الميامين. الحمد لله الذي جعلنا من المتمسكين بولاية سيدي ومولاي علي أمير المؤمنين عليه السلام. ورب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. أما بعد، فقد قال علي عليه السلام: من عرف نفسه عرف ربه. وقال: أول ديني معرفته. عزيزان المحترم، سلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. إمام علي عليه السلام چھ دون جائن یکات فرماوان یوزن معرفت پروردگار چھ خدا پرزناون چھو اکیس جائن فرماوان من عرف نفسه عرف ربه یم پنن نفس پرزنو تم پرزنو پنن رب بیس جائن فرماوان اول دین معرفتو نهج البلاغو گوڈنیو خطبو یوز چھو فرماوان اول دین معرفتو گوڈنیو یوز سٹیپ چھو معرفت پروردگار اسکون اگر میں خدا پرزناون چھو گوڈنیو سٹیپ چھو پنن نفس پرزناون اول دین معرفتو یعنی اگر میں کن تی دین اس مز داخل گسون چھو گوڈنیک سٹیپ چھو کی میں چھو خدا پرزناون خوب اس کتکن ہکون پن نفس ذریع خدا پرزنائیت انشاءاللہ یات شب اس مز یات مجلس مز کہ تیم سوالات یہ میں اکثر آسان چھ اولن کی اس کتکن ہکو پن نفس ست پرو کرت کی خدا چھو یا امام صادق علیہ السلام کتکن چھ پن نفس مثال دیت سمجھاوان کہ خدا چھاکن نا تم پتہ یم ویسٹ اسمز کہ نقد یا کرٹیسزم یوز دینس پٹ گسان چھ ایتھیسٹن ہن ذریعے کس کن چھ امام علی علیہ السلام پنی قول سیت تا پنی فعل سیت تا جواب دیوان یم سات فرموک من عرف نفس عرف ربه یعنی یوز پنیس نفس اس پرزنائی ام پرزنو رب اولاً یوس نفس شو انسان سن امس شو یہ ضروری سمجھن کہ یکوتا حقیر چھو تو یکوتا فقیر شو ات نفس اس کیس امام صادق علیہ السلام اس نشاف شخصا فرمونس یا امام میں ونیو توی کہ کیا دلیل چھو توینیش کیا پروف چھو توینیش کہ نفس یوس خدا چھو سو چھو موجود خب اس نش کیا دلیل چھو خدا چھو کہا آئیڈیا توی ونیو توی مزکا کانہ پروف چھا کہ خدا چھو اکھ گو کہ مے چھو بوزمت خدا چھو اکھ گو بوچھس چونکہ یتھ معاشرس مز بوچھس یہ چھو اکھ مسلم کمیونٹی چھو مے چھو پریشر تہ تہ مے چھو بیئی لوکچار پٹ آمد کنڈیشن کرنا کہ خدا چھو بہ چھس مانا خدا چھو بیاکھ گو کہ مے چھو کانہ پروف کہ خدا چھو یم ساتہ ویسٹس مز سائنٹفک ریولیوشن آئے تہ یس پیریڈ آف انلائٹنمنٹ آو پیریڈ آف انلائٹنمنٹ یتھ یعنی بیداری ہوں دور ونک یس 18th 19th سینچری مز آو یہ آئیڈیا اس یہ کہ اس فیتھ مانان فیتھ گو بلائنڈلی چھس بہ کانہ چیز فالو کران مے چھا پروف ام چیز کنہ مگر بہ چھس یہ مانا یمو نہ اس مانو نہ یہ کہ نت چھنہ ویسٹس نیسسریلی یس اس ونان چھ یہ ہسا چھ ویسٹک پروپاگنڈا ویسٹک پروپاگنڈا ویسٹس چھن خدا سے پرابلم کہ ویسٹس چھن دینس سے پرابلم ویسٹس چھ بلائنڈ فیتھ سے پرابلم کہ یوس ہن تہ منگہ کانہ چیز مانان چھ امس پروف کہین کہ خدا چھا کنہ مگر یہ مانان اگر امس پتہ کانہ ون کہ مے نش کاؤنٹر آرگیومنٹ بہس پروف دیوان کرت کہ خدا چھنہ کہین یہ تمس لایان ویسٹس چھ سیت پرابلم یوس انلائٹنمنٹ کس دورس مز اکھ آئیڈیا آو سو آو ڈیزمک ڈیزم گو یہ بھائی کہ اس تہ مانون خدا اس چھنہ خدا سیت پرابلم کہ خدا مانون اس مگر اس مانون سو عقل سیت اس مانون سو اس لیے کہ قرآنس مز یت کہ لیکھت اس مانون نو سو اس لیے کہ بائبل مز یت کن لیکھت یا فلین کتاب مز یت کن لیکھت نہ اس مانون یت کن سن عقل اسے ونان چھ
تہٕ ریلِجنس پٮ۪ٹھ اوس یِہوے کرٹِسزم یِہوے نقد کہِ یِم چھِنہٕ یِمو چھِ عقل تھٲومٕژ بالاے طاق. یہِ کَتھ ہیٚکہِ کُنہِ تہِ دیٖنہٕ خٲطرٕ ٲسِتھ مگر سانہِ دیٖنہٕ خٲطرٕ نہٕ کینٛہہ. یِم اہلِ بیت علیہ السلامن سۭتۍ مُتمسِک چھِ تِمن خٲطرٕ نہٕ کینٛہہ. سانہِ حدیٖثٕچ بَڑٕ اکھ پرومِنَنٹ تہٕ اکھ معتبر کِتاب چھِ اصوٗلِ کافی. تَتھ منٛز چھُ گۄڈنیُکُے چیپٹر کِتاب العقلی والجہل. سانہِ حِساب گوٚژھ گۄڈنیُک چیپٹر آسُن توحیٖدس پٮ۪ٹھ، اِمامتس پٮ۪ٹھ، نبوتس پٮ۪ٹھ، نٮ۪مازِ پٮ۪ٹھ مثلاً. نہ، گۄڈنیُک یُس باب چھُ یہِ چھُ کِتاب العقلی والجہل، عقلٕچ تہٕ جہلٕچ کِتاب، دَ بُک آف وِزڈم اینڈ اِگنورنس. یُس زَن آز یِم وَنان چھِ کہِ أسۍ تھاوو نہٕ بلایِنٛڈ فیتھ کینٛہہ، أسۍ مانو عقلہِ سۭتۍ کانٛہہ آیڈیا خۄداے سُنٛد، اِمام صادق علیہ السلام یا دیٖگر ایما اطہار علیہ السلام چھُ گۄڈٕ پٮ۪ٹھ تَتھ پٮ۪ٹھ فوکَس کَران. اصوٗل کافی منٛز چھِ رِوایت کہِ حضرت آدم علیہ السلامَس کُن آیہِ جِنابِ جبرایل علیہ السلام، فرمونَکھ کہِ یا آدم اِنی عُمِرتُ اَن اُخیرک واحدتا من ثلاث. اے آدم علیہ السلام، مےٚ آو حُکُم دِنہٕ کہِ تۄہہِ دِمو بہٕ ترٛےٚ چویِس تہٕ تُہۍ کٔرِو تَمہِ منٛز اَکھ چوٗز. فاختارها ودعثن تی، کہِ اَکھ رٔٹِو تُہۍ تَمہِ منٛز، زٕ ترٛٲیوُکھ یَلہٕ، ترٛےٚ چیٖز دِمہٕ بہٕ، اَکھ رٔٹِو، زٕ ترٛٲیِو یَلہٕ. فقال له آدم، آدم علیہ السلام فرماوان جبرائیل علیہ السلامَس کُن، وما الثلاث، یِم ترٛےٚ چیٖز کَم چھِ؟ فقال العقل والحیاء والدین، یِم ترٛےٚ چیٖز چھِ عقل، بیٚیہِ چھِ حیا، بیٚیہِ چھِ دین. کُس پَزِ رَٹُن؟ عقل. حضرت آدم علیہ السلام تہِ عقل رَٹان، جبرائیل علیہ السلام پَتہٕ حیا تہٕ دیٖنَس وَنان انصرفا انصرفا ودعا، یعنی تُہۍ زِ نیٖرِو، کیازِ أمۍ رٔٹ عقل. تہٕ دیٖن تہٕ حیا چھُ أمِس وَنان یا جبرائیل اِنا عُمِرنا اَن نکوٗنا مع العقل حیث کُن، کہِ اے جبرائیل، اَسہِ چھُ خۄدایَن حُکُم دیُتمُت، کُس وَنان، عقل تہٕ حیا، دیٖن تہٕ حیا، کہِ اَسہِ چھُ خۄدایَن حُکُم دیُتمُت ییٚتٮ۪تھ عقل روزِ تُہۍ تہِ ٲسِو. لِہذا اگر کانٛہہ مےٚ یہِ آرگیوٗمٮ۪نٛٹ چھُ دِوان کہِ تُہۍ چھُو نہٕ عقلہِ سان خۄدایَس مانان، مےٚ پَزِ نہٕ أمِس یَکدَم لیبٕل لَگاوٕنۍ کیٛاہ، کہِ یہِ گژھِ جہنمَس. کیٛازِ عقلہِ سۭتۍ خۄدا مانُن چھُ اہلِ بیت علیہ السلامو تاکیٖد کٔرمٕژ. خوب، وۄنۍ کیٛاہ چھُ عقلہِ سۭتۍ پرٛوٗف خۄداے سُنٛد؟ کاز اینٛڈ اِفٮ۪کٹ. اگر مثلاً یہِ دَروازٕ ہیٚکہِ نہٕ پانَے کھُلِتھ کینٛہہ، دُنیا مےٚ ہیٚکہِ پانَے بٔنِتھ، سِمپٕل کاز اینٛڈ اِفٮ۪کٹ. یُس تہِ کانٛہہ چیٖز گژھِ تَتھ گژھِ کانٛہہ کَرَن وول آسُن، ٹھیٖک. یُس تہِ کانٛہہ چیٖز بَنہِ تَتھ گژھِ بَناوَن وول خۄدا کیٚم بَنو. یہِ ما چَلہِ کہِ یوٚتَتھ تانۍ مےٚ پِلہِ توٚتَتھ تانۍ تھاوٕ بہٕ یہِ آرگیوٗمٮ۪نٛٹ، یوٚتَتھ تانۍ مےٚ توٚگ خۄدا پرٛوٗ کَرُن توٚتَتھ تانۍ ووٚن مےٚ کاز اینٛڈ اِفٮ۪کٹ. یُتھُے مےٚ ووٚنُکھ خۄداے سُنٛد کاز کیٛاہ چھُ، بَس پَتہٕ تھوٚو مےٚ یَپٲرۍ نظر. سُہ ما چَلہِ. یا چھُ ہر کٲنٛسہِ خٲطرٕ سیم سٹینڈاڈ تھاوُن، یا چھُ مےٚ وَنُن کاز اینٛڈ اِفٮ۪کٹ چھُ یِنہٕ تیٚلہِ آو دُنیا پانَے، یا چھُ مےٚ وَنُن دُنیا ہیٚکہِ نہٕ پانَے یِتھ، کٕہٕنۍ چیٖز ہیٚکہِ نہٕ پانَے یِتھ، خۄدا کِتھ کٔنۍ پانَے. سوال، اگر وۄنۍ کانٛہہ ایتھیٖس یِہوے سوال تُلہِ، مےٚ زَن توٚگ نہٕ تَتھ جواب دیُن، بہٕ کَمہِ حقہٕ وَنہٕ أمِس کہِ یہِ گژھِ جہنمَس؟ کَمہِ حقہٕ وَنَس؟ مےٚ زَن آو کانٛہہ غیر مُسلِم یا قیامَتُک دۄہ کوٚر أمۍ دعوا خۄدایَس برونٛہہ کَنہِ، ہر کانٛہہ غیر مُسلِم گژھِ نہٕ جہنمَس. یہِ چھِ سٲنۍ مِسکَنسٮ۪پشَن، اَسہِ چھُ تھوٚمُت دَہَن نَفرَن منٛز آسان حِصہٕ کٔرِتھ جَنتَس. نہ، یُس تہِ غیر مُسلِم آسہِ، ییٚمِس تانۍ اِسلامٕچ مٮ۪سیج آسہِ نہٕ وٲژمٕژ، اِسلامُک پیغام آسہِ نہٕ ووتمُت، کانٛہہ بعید چھُنہٕ کہِ سُہ گژھِ قیامتُک دۄہ جَنتَس، کٕہٕنۍ پرٛابلِم چھَنہٕ کہِ سُہ گژھِ جَنتَس، کٕہٕنۍ گیرَنٹی چھَنہٕ. یعنی یہِ چھُ عدلَس خلاف، خۄداے سٕنٛدِس عدلَس خلاف تہٕ عقلہِ خلاف کہِ ہنٛگ تہٕ منٛگ ژھٕنۍ سُہ کٲنٛسہِ جَنمَس ترٛٲوِتھ، یِتھ کٔنۍ درٛایَس عدل. امام صادق علیہ السلامس نِش آو اللهم صل على محمد وآل محمد. امام صادق علیہ السلامس کوٚر نفرن أکۍ سوال، دوٚپنس خۄدا کِتھ کٔنۍ چھُ، أسۍ کِتھ کٔنۍ کرون پرٛوٗ خۄدا چھُ؟ کیازِ یِم بحث چھِ واریاہ زیادٕ اِمپارٹنٹ، چوٗنٛکہِ مولا علیہ السلام فرماوا اولُدیٖن معرفتُ، گۄڈنیُک سٹیپ چھُ خۄدا پرٛزناوُن، نہ نٮ۪ماز، نہ روزٕ، کٕہٕنۍ چیٖز نہٕ، گۄڈنیُک سٹیپ چھُ خۄدا پرٛزناوُن. یوٚتَتھ تانۍ نہٕ میون بِلیٖف سٹرانٛگ آسہِ توٚتَتھ تانۍ ہیٚکہٕ نہٕ بہٕ کٕہٕنۍ عمل انجام دِتھ. فرماوان کہِ اکھ آو دوٚپنَس یا اِمام، کیٛاہ دٔلیٖل چھِ کہِ خۄدا
شوف. فقال وجدت نفسي لا تخلو عن إحدى جهتين. إمام صادق عليه السلام فرما وان ميوش فنون بان أتماشي زي possibilities. ضيو possibility ونبر شون كان شيز. إما أن أكون صنعتها أنا. يا شم يباني بنومت. أو صنعها غيري. يا شم بيكس بنومت. بس ما تو بيتول كازن ديفكتس بيت. مگر إمام شيئة تت. أكيس چیزس كون إشارة كرا يوزن بڑ important شو نفس كس context بس. يا شو مي بنومت. يا شو بيكس بنومت. ترين شن كا possibility. فإن كنت صنعتها أنا فلا أخلو من إحدى معنين. وين اگر میں بنوں تیل چھ بیز پاسیبلیٹیز یوان اما ان اکون صنعتها وکانت موجودہ او صنعتها وکانت معدومہ یا بنوں میں نفس بنوں یل زن کی آلریڈی ایگزسٹنس اس ماس یوس آلریڈی پت بنوں میں یا اوسی نت پت بنوں میں وین اگر یہ اوس تیل ایسا بناونی ضرورت اگر نہ اوسی تیل کت کن بنوں میں مطلب بوی چھس پننی پان بناوان ہیکا بنائی بو چھو سوئی نا مگر بس پان پان بناوا ہے کا بنائیت ہیک نو بنائیت ون کت کن چھو یہ کاز اینڈ ایفیکٹ اسے ریلیٹ کرا ایسے مون کہ ہر کن چیز اس گیس کاز آسون کن چیز ایک نا پانے پکیت کن چیز ایک نا پانے گیسیت مگر سو چھو زبا صرف اس لیے ونان چونکہ یہ دنیا شو میں observe کرموت یوس materialistic world شو یاتمز میٹر چھو یاتمز انرجی چھ یہ چھ میں پتہ یہ ہک نہ پانے بنیت کہ یہ ہک نہ پانے بنیت کہ امی یات دنیا شوز بو ونا گس کاز آسون ضروری یات دنیا گس کاز آسون ضروری مگر یم یم بنو تم شون کاز ضروری کہ سو چھ بائی ڈیفالٹ تسی اک ایگزسٹنس یمس نہ کاز ضرورت چھ یمس نہ کا ریزن چھ ضرورت اکہ مثال سے سمجھاؤ اگر میں منتریش گلاس مو کچو یمن نشن تریش کین یت چھ میں پتہ یم ہکن پان یت تریش کریٹ کرت کہ یم کیا کرن منگن بیس سمنگ بیس سمنگ بیس یہ گسنا پکان ٹھیک ایک مو بیس بے مو بیس بے مو بیس یہ کو ہتس نہ فرستا دون ہتن تا ٹھیک ون مانو کہ یہ پوک ہمیشہ خطر میں تا واتہ زان تریش ما وات ہر کانہ رود بچور ترہن ورین تان پرسانی ہُہ بیس بیس مے تان گس نہ تریش اگر وے مے کس تریش دت ایت ام مطلب کیا گو کتا پیٹ گو یہ سلسلہ مگر اگر وے یت پیٹ یہ یمی پوائنٹ پیٹ یہ سلسلہ شروع گو اگر تیم تہ بیس آسا مجب سو تہ منگنا تیل بی کس مے تان ما واتی زان تریش گو مے تان یس تریش ورڈز یہ چھو پروف کہ کتان پیٹھ گو یہ شروع یت پیٹھ نہ پتہ بے کا کاز اس کیم تان دس یہ تریش حاضر کر یم نہ بے کس منچ یم نہ بے کس منچ گل بہ پنس پانس وچھان چھس مے چھ پتہ کہ بہ ہک نہ پنن پان کریٹ کرت مے چھ پتہ بیاک ہک نہ مے ہیو مے کریٹ کرت مے چھ پتہ یہ کائنات ہک نہ مے کریٹ کرت کہ نہ ہک پان پانے کریٹ وان کیا چھو تیل لاجک مانا کتان پیٹ چھو یہ سلسلہ شروع قومت کتان پیٹ چھو یہ سلسلہ شروع قومت پت وین تو توی تات کہتی اس وان اس خدا باقی وین تنس کہتی مگر غرض چھو کہ کستان تیو پوائنٹ اوس ہسٹری ماز یہ تیت یہ پور کائنات وجود اس مز آئی مگر یس سو ریزن اس تات اس نبی کا ریزن کیا ہے اگر تات تی ریزن آئی تیل چھو تات بیاک ریزن پت چھو بیاک ریزن پرابلم چھ نات کیا وارڈین چھ باسان کہ یلس ونان چھ نہ اس کن جائے رکن یمن چھ باسان یم چھ ونان تاکہ اس روز تسلی کہ خدا چھ نہ اس چھ کن جائے رکن چونکہ عقل چھ ونان اگر نہ اس رکو دنیا آسی نہ ہمیشہ اس خدا اس ونان واجب الوجود واجب الوجود کیا گو ایم چھ آس نہ آسن ایم سن ورائی چل نہ واجب الوجود گو یائے واجب الوجود گو نہ اگر نہ مون تن بترا وے ستال واردا واجب الوجود گو کہ اگر نہ یہ آسی کہن چیز آس نہ ایم سورے تھیالوجی مز چھ ایم سی ونان نیسسری بینگ اگر نہ خدا آسی بے کا چیز ہیک نہ آسی یہ امکان نیبر یت کن کہ اگر نہ کن پوائنٹ پیٹھ تریش گئی شروع مے تان ہیک نہ تریش وتھ اگر نہ کن پوائنٹ پیٹھ خلقت گئی شروع مے تان ہیک نہ یہ کائنات وتھ تو تمس پوائنٹس گچھ نہ بے کا ریزن آسن پتہ کنہ
کیٛازِ اگر تٔمِس بیٚیہِ کانٛہہ ریٖزَن اوس تیٚلہِ چھُ تٔمۍ سُنٛد ریٖزَن ژھانٛڈُن، پَتہٕ چھُ تٔمۍ سُنٛد ژھانٛڈُن، تہٕ أسۍ گژھو ٹایمَس منٛز پَتھ پَکان، مگر یہِ کایِنات یی نہٕ وجوٗدَس منٛز زٕہٕنۍ. أتھۍ چھِ أسۍ وَنان فیلسی آف اِنفِنِٹ رِگرٮ۪شَن. فیلسی آف اِنفِنِٹ رِگرٮ۪شَن گٔے کہِ ییٚمہِ ساتہٕ بہٕ ہمیشہٕ خٲطرٕ پَتھٕے یوت چھُس پَکان، یہِ کٔمۍ بَنو، یہِ بَنو ہُمۍ، ہُہ بَنو ہُمۍ، ہُہ بَنو ہُمۍ، ہُہ، بہٕ چھُس پَتھ پَکان، اِنفِنِٹلی پَتھ پَکان، مگر کُنہِ نَتہٕ کُنہِ جایہِ چھُ مےٚ شروٗع گژھُن. اگر نہٕ کُنہِ جایہِ یہِ شروٗعٕے گوٚو آو کِتھ کٔنۍ؟ ایز سِمپٕل ایز دیٹ. اگر نہٕ کُنہِ جایہِ یہِ شروٗعٕے گوٚو آو کِتھ کٔنۍ؟ ویسہٕ تہِ چھُ یی وَنان دَپان اَسہِ سَمجٲے تو خۄدا را کہِ آو کِتھ کٔنۍ. اگر اَسہِ وۄنۍ سَمجھو تِمن چھےٚ کٕہٕنۍ پرٛابلِم. پرٛابلِم چھِ ییٚمہِ ساتہٕ بہٕ وَنان چھُس کہِ اَسہِ چھُ 10 نَفرَن جنت، باقٕے چھِ سٲری جہنمَس، ہُہ چھُنہٕ مےٚ، ہُہ چھُنہٕ اِسلام مانان یِتھ کٲٹھۍ وون، یہِ چھُنہٕ اِسلام مانان یِتھ کٲٹھۍ وون. امام صادق علیہ السلامَس نِش اوس محمد محمد صادق علیہ السلامَس نِش اوس ایتھیسٹ اکھ یِوان، مُلحد اکھ یِوان، سُہ اوس نہٕ خۄدایَس مانان، واریاہَس کالَس ڈِبیٹ کران خۄدایَس پٮ۪ٹھ، گٔیَس نہٕ تسلیٖم، أتھۍ منٛز موٗد. امام صادق علیہ السلامن کَرنو سر، سُہ یِوان اوس، سُہ کیازِ نہٕ وۄنۍ یِوان؟ سُہ حظ گُزریو. امام صادق علیہ السلام فرماوان، چھا کانٛہہ یُس أمِس پٮ۪ٹھ مرسی لیٚکھِ؟ کٔمِس پٮ۪ٹھ؟ ایتھیسٹَس پٮ۪ٹھ. کیازِ؟ سُہ یا امام، یہِ اوس ایتھیسٹ، اَدٕ یہِ اوس ژھانٛڈان حقیٖقت، أمِس دیُت نہٕ موتن مۄہلت. یہِ چھُ اہل بیتن ہُنٛد سٹینڈاڈ، یہِ چھُ اہل بیتن ہُنٛد سٹینڈاڈ. مےٚ چھُنہٕ کٕہٕنۍ حق کہِ بہٕ کَرَن کانٛہہ جج، بہٕ کَرٕ أمِس خۄداے سٕنٛدۍ دروازٕ بنٛد، مےٚ چھُنہٕ حق. یہِ چھُ خۄداے سُنٛد سٹینڈاڈ، یہِ چھُ خۄداے سُنٛد معاملہٕ. امے اہل بیت علیہ السلامن ہٕنٛدۍ یِم تہِ ڈِسکشن أسۍ وٕچھان چھِ، اَتٮ۪تھ چھِ أسۍ وٕچھان یُس عقل چھِ اَتھ چھُ مرکز، سینٹر چھُ عقل، أتھۍ أنٛدۍ أنٛدۍ چھِ سٲری ڈِسکشن رِوالو کران. سینٹر چھُ عقل تہٕ لاجِک. امام اصادق علیہ السلامس نِش چھِ رِوایت کہِ ییٚمہِ ساتہٕ خۄدایَن عقل کریٹ کٔر، یِم چھِ اَسہِ یعنی محاورو ذٔریعہٕ تہِ کُنہِ ساتہٕ سَمجاوان، أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ کہِ عقل کَتہِ کَرِ ہا کَتھ، یا حیا کَتہِ کَرِ کَتھ، دیٖن کَتہِ کَرِ کَتھ، کٕہٕنۍ پرٛابلِم چھَنہٕ، أسۍ نِمو یہِ سِمبالِک. مگر اِمام چھُ کُس تام مطلب یَژھان اَسہِ سَمجاوُن، فرماوان کہِ ییٚمہِ ساتہٕ خۄدایَن عقل کِرٛییٹ کٔر، عقل خلق کٔر، عقلہِ کُن ووٚنُن، وعزتی وجلالی، قسم میٛانہِ عزتُک تہٕ میٛانہِ جلالُک، ما خلقتُ خلقاً هو أحب إلي منك، مےٚ چھُنہٕ تیُتھ کٕہٕنۍ تہِ خلق، کٕہٕنۍ تِژھ کرٛیشَن أنۍمٕژ یَتھ دُنیاہَس منٛز چانہِ کھۄتہٕ یۄس مےٚ ٹٲٹھ آسہِ، کَمہِ کھۄتہٕ؟ عقلہِ کھۄتہٕ. عقلہِ کھۄتہٕ. یُس اَسہِ باسان چھُ نہ کہِ أسۍ اگر یورٕ جہل کَرو، پَتہٕ باسہِ مےٚ کہِ مےٚ تٔج، مطلب مےٚ کٔر نہٕ پَنٕنۍ غلطی ایٚکسیٚپٹ کِہیٖنۍ تہٕ لُکَن باسیٚو نہٕ أمِس تہِ ٲس نہٕ غلطی گٔمٕژ کینٛہہ، نہ چھُ نٮ۪مازِ ثواب، نہ چھُ روزَس ثواب، ثواب چھُ عقلہِ. امام صادق علیہ السلام فرماوان، فرماوان کہِ مےٚ کٔر نہٕ عقلہِ کھۄتہٕ، علیکُم السلام ورحمۃ اللہ، مےٚ کٔر نہٕ عقلہِ کھۄتہٕ محبوٗب مےٚ کُن کانٛہہ چیٖز خلق کینٛہہ. وَلا اکملتک الا فیمن واحد، تہٕ یۄس یہِ عقل چھِ یہِ چھَنہٕ مےٚ توٚتَتھ تانۍ کٲنٛسہِ منٛز پٔرفیٚکٹ بَنٲومٕژ یوٚتَتھ تانۍ نہٕ مےٚ تٔمِس سۭتۍ محبت کٔر. یُس نہٕ مےٚ ٹوٹھ اوس تٔمِس چھَنہٕ مےٚ یہِ عقل پٔرفیٚکٹ کٔرمٕژ کہِ وۄنۍ وَنہِ کانٛہہ کہِ تیٚلہِ چھَکھ نہٕ دِژمٕژٕے کٲنٛسہِ عقل تہٕ تٔمِس کیٛاہ چھُ خطا، نہ، دَپان تٔمِس منٛز چھَم نہٕ یہِ پٔرفیٚکٹ بَنٲومٕژ، پوٗرٕ کٔرمٕژ کینٛہہ. اِنِشلی چھُ ہر کٲنٛسہِ عقل آسان، کانٛہہ ہیٚکیٛاہ ؤنِتھ مےٚ چھُنہٕ تَران فِکرِ زٕ زٕ گٔے ژور، ہیٚکہِ نہٕ ؤنِتھ، یہِ زٕ تہٕ زٕ ژور گٔے یہِ چھُ سارنٕے تَران فِکرِ. مگر یۄس پَتہٕ یہِ عقل کَمالَس واتناوٕنۍ چھِ، یہِ چھِ صرف تٔمِس ییٚمۍ اِنِشلی اَتھ صحیح اِستعمال کوٚر، ییٚمۍ اِنِشلی اَمہِ عقلہِ سۭتۍ جہل لوگ کَرُن، تٔمِس منٛز کَرِ نہٕ خۄدا یہِ عقل پَتہٕ کٲمِل، تٔمِس منٛز بَنایہِ نہٕ یہِ عقل پٔرفیٚکٹ کینٛہہ. پَتہٕ فرماوان اما اِنی یاک آمُر، وۄنۍ یُس بہٕ چھُس، کُس فرماوان؟ خۄدا پَنٕنہِ عزتُک تہٕ جلالُک قسم ہیٚتھ، یُس بہٕ چھُس بہٕ چھُس ژےٚ اَمر دِوان، کٔمِس وَنان؟ عقلہِ، بیٚیہِ نہٕ کٲنٛسے، عقلہِ، بہٕ چھُس ژےٚ اَمر دِوان، نٮ۪مازِ ہُنٛد ٲسِن، روزُک ٲسِن، کانٛہہ تہِ اَمر یُس چھُ، کانٛہہ تہِ حُکُم یُس چھُ، یہِ کَمیُک چھُ؟ عقلہِ. وۄنۍ یا کَنہا، تہٕ بہٕ چھُسا ژےٚ چھُس بہٕ نہی تہِ کَران، عقلہِ. ژےٚ چھُسے بہٕ ثواب تہِ دِوان، ژےٚ چھُسے بہٕ عقاب تہِ دِوان، یعنی سزا تہِ دِوان، سزا تہٕ ثواب، یہِ کٔمِس چھُ؟ عقلہِ.
ولا علي عليه السلام فرمان اللهم صل على محمد وآل محمد وجل فرج. مولا علی علیہ السلام فرمان یم عبادت گزارش یم چترین قسم اخ چھو یش جنت چ لال چ عبادت کران اس تجارت بس دکاندار اس گسان بس امس دیما پونس اس می اور دیما بسکٹ بس خدا سر دیما نماز زرا کز می دیما جنت اس مز زمین کان اس تجارت بیا اخ چھو علیکم السلام بیا اخ چھو یش جہنم کی خوف عبادت کران یش غلامی یہ کہ تم ساتھ غلامن اس آسان خوف اگر نہ میں چوٹ ان بازر وقت اس پہ میں لگاون کوڑ امام علی علیہ السلام چ امی فرمان کے امام علی علیہ السلام چ امی فرمان اگر تمام پردے تے ہٹن کہ نو حقیقت گس میں پٹ کشف دعائے کو میں لسمس چ تہن جملہ اک کہ پروردگار اگر میں جہنم چ تپش پٹ تے صبر کر مگر یس میں عادت چ چانی محبت گومت یس میں عادت چ گومت یس چ میں لکچار پٹ عادت چ کرمت کہ چ میں کو نظر کرم کران ون کت کے گس میں برداشت کہ چ میں کو غضب چ نہ چھ معرفت چ حال مگر یہ کم سے چ یمان یل بس صحیح پروسیجر کر فالو دین اس کن مولا فرماوا اول دین معرفت گڈنچ یس سٹیپ چ سو چ خدا اگر نہ میں خدا پرزنو بہ کر گرا تاجرن ہن عبادت گرا کر بہ غلامن ہن عبادت فرماو پتہ چھ تریم گروپ یہ دل سان عبادت کران یہ شکر اس مز عبادت کران یہ محبت اس مز عبادت کران یہ آزاد لکن ہن عبادت امس چھ جنت ضرورت جنت میل پتہ امس امس چھ جنت ضرورت امس چھ خدا ضرورت پتہ اگر سو جنت میل میل تن میل تن میں چھ دچ کی میں خدا ضرورت والذين امنوا اشد حبا لله يمو ایمان چھ انموت ایمان چھ دلس مس خطرناک محبت آسان خدا اس جنتشن جنت چھ پت بیوی بونس پوائنٹ اک مین یوس پوائنٹ چھ مین یوس مقصد چھ سو چھ خدا اس نس خدا اس نس دی کر یل انسان یت کن خدا اس سمجھ تم سات ہیک سو دل سان دعائے کو میلس مز بنت کہ مش عادت گوم چانی رحمتک ون کس کے گس میں برداشت کے چترا اپ میں جہنم مس بیتم کلمات فرماوا اگر چ ب جہنم مس مز تے ترول تھس بیم کوس کریک عاملین مس یمن من تے امید چھ یوت چھ میں چانی رحمت پٹ بھروس چینس کرمس پٹ بھروس کہ اگر ب جہنم مس مز تے آس بہ دم امید یمس آم سن ہش ندا دم بہ کر واویلا کی بہ ود نا پنس حالس پہ بہ دمے چن ناد یہ امید تھت کہ ون تہ بچاو ثہ مے ون چھ سوال کہ خوب عقل ست کور اس دین پرو کرٹسزم کیا چھ تیل کہ نت کیا کرٹسزم آس کیاز چھ ویسٹس مز دین گسان ڈکلائن اکثر آز تہ تم کن دینس ست یا ٹھیک ٹھاک پاپولیشن تم یعنی ٹپکلی کن دینس ست آئیڈینٹیفائی کران کہ آج چھس بہ کرسچن گھرس مز زامت زامت پکان سیم ہیرس یس زن اک ہارڈ کور ایتھیسٹ سہ پبلکلی ایتھیزم پروپگیٹ کران امیک پرچار کران تم ون اکس انٹرویوس مز کہ بھس نا سو دین ماننے خاطر تیار یس اکس قاتلس ونان کہ چونکہ آخری لحظاتن مز مونتھن سے عیسیٰ علیہ السلام پن رب چین سری گنا گسن چونکہ اخ آئیڈیا چھ یہ کرسٹینٹی مز کہ یم سات نبی عیسیٰ علیہ السلام سلیبس پہ کھلک تہند تعبیر حساب یم سات تم سلیبس پہ کھلک یس سہ قتل گو تم سی تمام یم امت تمہ گنا گئی ٹھیک یہ آئیڈیا بھس نا یہ ماننے خاطر تیار کی کس تان ام پور زندگی لکن اذیت دس مز ام پور زندگی لکن تکلیف وات نومت ون یہ اچانک یوان حضرت عیسیٰ علیہ السلام پہ ایمان انا موکلو یہ بیاکھ یس زن جیمز
جیمز بینڈوین کرت اک کرسچین پریچر شو یوس گڈنیت اوس یہ کرسچنن ہن پریچر یعنی یوس مثلا چرچس مز پرہ تیند حساب کرہ تقریر فرماوان یہ لکھان کہ اف دا کانسیپٹ اف گاڈ ہیز اینی ویلیڈیٹی اور اینی یوز اٹ کین اونلی بی ٹو میک اس لارجر فریئر اینڈ مور لوونگ اف گاڈ کین ناٹ ڈو دس دین اٹ از ٹائم وی گاٹ ریڈ اف ہم کہ اگر خدای سند کا مقصد گژھ آسن خدای یس بو مانان چوسن امیک کا نتیجہ گژھ آسن سو گژھ آسن کہ یہ بنائے میں بردبار یہ بنائے میں بردبار دے یہ بنائے میں زیادہ محبت کرن وول میں آسہ ہر کس سے محبت با آسن کس سے ڈسکرمنیٹ کران کہ یہ ہوند بس روز بو 5 فٹ دور تھا بو یہ کے پلو وٹت یوکن بو گس اوکر بہ تک سی سارے کن روز بہ اوپن کیاز اہل بیت علیہ السلام اوپن بی یہ گھس مے محبتی بناون یہ گھس مے یل بناون اگر نہ یہ ہک کرت تیلی بہتر یل تراون بلکہ بہتر خدا صب یل تراون سو طاقتس پہ تھو یہ بیاکھ پوائنٹ کہ دین انسانس سٹرکٹ بنانا تیوت کہ امس پہ نفرت آسان امس پہ یہ پہ ڈسکرمنیٹ کر ہر کس کن امس ہر کھانا باسان یہ گھس جہنمس یہ گھس جہنمس یہ گھس جہنمس اولن آئیڈیا یہ سمجھ کہ ات ریلیجن کرسچینٹی تمچ تاریخ تم تم آرٹسٹ نا آسان پینٹر تم پوس دن تھی بنو ساروی کھت زیادہ خوفناک پکچر یہ کن اس برزخک آئیڈیا موت پتہ یہ برزخ برزخ پتہ قیامت کرسچنن مز تہ برزخک اک تصور مگر یمن اس ون کہ اس برزخک تصور یہ بنو تھی بڑ خوف پتہ تم کر دپان مگر اس چرچس مز پیسٹر یا فادر یہ دیو تہ رٹن سرٹیفکیٹ پتہ گھن تہ برزخس مز عذاب سو سرٹیفکیٹ کنان پانچن ساسن ژون ساسن ترین ساسن کہ بچار غریب رتک بچور یہ پھاک دان ہفتس مز دیا ترین دہن بچور پھاک کن پہ اس پوس کران جمع تراوان اس امس بروہ کن سوس پتہ امس سرٹیفکیٹ دان کیا سا ٹھیک گھس نا برزخس مز عذاب بیاک کہ کیتھلک چرچس ات گو چائلڈ ابیوز زیادہ بچہ زیادہ ابیوز کر فزیکلی سیکشولی ابیوز کر ٹھیک امہ ست ویسٹک سکالر یعنی ہیکو سمجھت سہ جسٹفائی کرو یا نہ سو بدل کت مگر ہیکو سمجھت کہ یمن کیا مذہب کھران یمن کیا مذہب کھران ہیکو سمجھت تو اس پز ات تھوڑا برداشت سان کم ہین تو اہل بیت علیہ السلام ہند اس آئیڈیا مذہب سہ برو کن تر اگر اسہ سہ آئیڈیا برو کن توگ تر سو واقع اتمام حجت نت ہیکن آرام سان قیامت دہ ون خدا اس کی مان ہوت یل دعوی کران کہ خدا سے نفر اسو تھی تھپ کر دان خدا کن تم بچن پہ رحم کران کہین کی مانو خدا سمپل کت کیاز مانو یہ خدا یہ ترین ساسن بچور امس ونان دپان چھ دسا پھاک پہ دے بے برسخ سرٹیفکیٹ ٹھیک گھسی عذاب کہین بہ کیاز مانن یہ خدا یت زوائنٹ کہ یہ ڈسکرمنیٹ کر بیاک ام سی محبت ثلان انسانس اسمو اتھ پہ واپس اخرس پہ یمو اتھ پہ واپس مگر اس اولن ونمت اس من عرف نفسہ عرف ربہ یم پن نفس پرزنو تم پرزنو رب گڈنیک سٹیپ اس دینس کن خدا پرزن اس کور سہ پرو کہ خدا عقل ست کور اس پرو ون یوت تو کھا ون کہ سائنسس تو اسلامس مز کلیش کلیش چھ کن جائے کلیش چھ صرف تتھ یت انسان کھوچان چھ کہ اگر میں لاجیکلی سوال پرسو بہ کیا جواب دم صرف تتھ کلیش یم سات میں اہل بیت علیہ السلام ہز وت رٹ مے تگ یہ لاجیکلی پرو کر سائنسس تو بلیفس یہ کلیش اول کہ مے گھس آئیڈیا آسن کہ میون اینڈ کتھ معرفت نفسک اخ ڈائمینشن یا اخ پہلو کہ مے گھس پتہ آسن میون اینڈ کتھ یم سات اس نفس لفظ چھنا وچھان
سایکالجی منز تیچو تقریبا یہی ورڈ برونگ یوز یعنی اک آئیڈیا اوس برونگ کہ کیا تھان چیزا شو انسانس اندر یوس امس زندہ تھاوان ٹھیک یہ چھ امس سند بدن کی یہ چھ امس سند کھین کہ کیا تھان چھ اندر یوس امس مردس نش ڈیفرنشیٹ کران چھ اس تات روح ونو اگرچہ اسلامس منز روح تہ نفس چھ ز الگ الگ چیز نفس چھ کریٹ آمد کرن روح چھ خدا سن حکم ٹھیک مگر یوس علیکم السلام یوس سائیکالوجی چھ یہ چھ دویو لفظو منز آمد سائیکی تو لوگوس سائیکی گو سول یتھ اس روح چھ ونان مگر سپیرٹ تہ ونان ات پتہ یوس انر کانہہ بیئنگ آس یعنی اندر کن چھ امس کیا تھائن یوس زن امس زندہ تھاوان چھ یم سیتھ یہ سوچان چھ سو چھ سول ٹھیک بیئی لوگوس لوگوس گو یہ سٹڈی کرن یوس ارلیسٹ اٹمپٹ اس سائیکالوجی تم اس یہ کہ انسان اگر کانہہ چیز کران چھ یہ کیا چھ کران یل ماڈرن سائیکالوجی آئی ماڈرن سائیکالوجی منز چھ یم سات اس وچھان چھ نا سائیکالوجی سٹڈی کیا چھ کران مثلاً اگر بہ ون بایولوجی اتھ چھ اکھ سرٹن سکوپ اگر بہ سوشالوجی ون یہ چھ سوسائٹی سٹڈی کران اکانومکس یہ چھ اکانومکس سٹڈی کران ہسٹری یہ وچھ تاریخ یہ وچھ کتھ کنہ ہیک بہ کیا چھ اتھ ونان مثلاً کانہہ ہسٹارکل ریکارڈ پروو کرتھ باقی چیز سائیکالوجی چھ ترے چیز پران تھاٹس بہیویئر ایکسپیرینس بہ چھس وتہ پکان مے لج بوچھ یہ چھ خیال مے آو خیال مے وچھ برونہہ کنہ ریسٹورنٹ بہ ژاس اور مے کھیو وتہ یہ کیا چھ بہیویئر مگر اتہ کھین سۭتۍ پیوس بہ بیمار یہ بیمار پیوم کیا گو مے ایکسپیرینس یمہ ساتہ یہ ایکسپیرینس مے وۄنۍ دماغس منز رجسٹر گو دوٚیمہِ لٹہِ ییٚلہِ مے بوچھ لگہِ سۭتی گژھِ میون تھاٹس پٮ۪ٹھ پیٚیہِ مے اثر اکھ اثر اکھ تھاٹ آو مے کہِ مے لٔج سۭتی یی مے یہِ تھاٹ تہِ اتھ ریسٹورنٹس منٛز چھُنہٕ گژھُن گوٚو میون تھاٹ بدلیو ییٚلہِ میون تھاٹ بدلیو بِہیویر تہِ بدلیو بہٕ گژھٕ نہٕ اتھ ریسٹورنٹس منٛز ییٚلہِ اسہِ اہلِ بیت علیہم السلام ونان چھِ انما الاعمال بالنیات تُہنٛدِ عمل یۄس چھِ سۄ کتھ پٮ۪ٹھ یہِ ایویلویٹ کرنہٕ تُہنٛد نیتس نیت کیاہ ٲس یعنی خیال کیاہ اوس خیال کیاہ اوس کیازِ یِہے ٹرایٚنگٕل یُس سایکالوجی ہُنٛد چھُ اہلِ بیت علیہم السلام چھُ یِہے ونان پرابلِم چھُ ہُہ چھُ عربی پٲٹھۍ مےٚ چھُ سُہ باسان یہِ چھُ کیاہ چھِ اتھ ونان آوُٹ ڈیٹِڈ ہُہ چھُ مےٚ باسان ماڈٲرن فرق چھِ یِژٕے ییٚمہِ ساتہٕ ووٚنُکھ اِنما الاعمال بالنیات یعنی یُس کانٛہہ عمل آسہِ یہِ کتھ پٮ۪ٹھ گژھِ ایویلویٹ وۄنۍ نیتہِ پٮ۪ٹھ اگر مےٚ امر بن معروف کرنس پتہٕ کنۍ نیت یہِ آسہِ کہِ بہٕ کرن یہِ ذٔلیٖل لُکن تھی بہٕ ہاو کہِ مےٚ چھِ پتہ خۄدایس نِش یی سُہ بیٚیِس ترٛکرِ منٛز تولنہٕ تہٕ اگر بہٕ یہِ نیت تھٲیِتھ أمِس الگ سان ونہٕ کہِ جِگرا یِتھ کٔنۍ گژھِ نہٕ کرُن تاکہِ واقعن یہِ تہِ وٕچھِ ہا کہِ یہِ خۄداے سٕنٛز خوٗبصوٗرتی کیاہ چھِ سُہ یی الگ پٲٹھۍ تولنہٕ مانو بِنیت کیازِ نیت یۄس میون آسہِ خیال یُس میون آسہِ تَمہِ سۭتۍ پیٚیہِ عملہِ پٮ۪ٹھ اَثر عملہِ سۭتۍ پیٚیہِ میٲنِس تجرُبس پٮ۪ٹھ اَثر تہٕ یُس یِہے عمل میون تہٕ خیال میون تہٕ تجرُبہٕ میون چھُ یِہے چھُ مےٚ اِنسان بناوان وۄنۍ چھُ اسہِ فِکرِ تران کہِ اول الدین معرفت کوٗتاہ اِمپارٹنٹ چھُ کہِ گۄڈنیُک سٹیپ چھُ دیٖنس کُن خۄدا پرٛزناوُن کیازِ بہٕ چھُس خۄدایس خٲطرٕ یژھان کٲم کرُن بہٕ چھُس خۄدایس أنٛدۍ أنٛدۍ یژھان پنٕنۍ زندگی گُزارٕنۍ مگر مےٚ چھُنہٕ خۄدا پرٛزنومتُے گۄڈٕنیٚتھ چھُ مےٚ خۄدا پرٛزناوُن ییٚمہِ ساتہٕ بہٕ خۄدا پرٛزناوان تمہِ ساتہٕ ہیٚکہٕ بہٕ دیٖنٕچ کٲم کٔرِتھ تمہِ ساتہٕ ہیٚکہٕ بہٕ نٮ۪ماز پٔرِتھ نتہٕ کیاہ پٔرِتھ نتہٕ چھِ لچھ بٔدۍ لُکھ نٮ۪ماز پران وۄنۍ کیاہ گوٚو تمہِ سۭتۍ یہِ اوس اکھ چیٖز کہِ پنُن نفس پرٛزنٲیِتھ خۄدا پرٛزنٲوِتھ دوٚیِم چیٖز کہِ یُس مےٚ یہِ نفس چھُ مےٚ گژھن پنٕنہِ کیپبلٹیٖز پتہ آسٕنۍ اَسہِ چھُ باسان کہِ یِم نعمتہٕ یِمن ہُنٛد سوال یی کرنہٕ سُہ چھُ یِہے ژےٚ حظ اوسُے بتہٕ پلیٹ علاوٕ تہٕ ژےٚ کیاہ حظ کوٚرُکھ تن ژےٚ حظ ٲسٕے گٲڑۍ تہٕ ژےٚ کیاہ کوٚرُکھ تن نہ ساروی کھۄتہٕ بٔڑ رِسورس یۄس چھِ سۄ چھِ ہیوٗمن انسان چھُ ساروی کھۄتہٕ بٔڑ رِسورس اگر نہٕ انسان آسہِ گٲڑۍ کُس چلایہِ اگر نہٕ انسان آسہِ یہِ گٲڑۍ بناونہٕ خٲطرٕ آیرن کُس کڑِ اگر نہٕ انسان آسہِ فیکٹری کُس بنایہِ اگر نہٕ انسان آسہِ گورمینٹ کُس بنایہِ
ساروی کھوتہ بڑ ریسورس انسان انسانس ون ثے کیا کورو تمس انسانس اس سہ اس کیا کورو یم مے کیپبلٹیز امس سٹ کیا چھس بہ بروہ کن ترا سوسائٹی کیاز خدائن چھ مے کلیئر کورمت فالہمہا فجورہا وتقواہا اس انسان سن نفس چھ امس چھ ز پاسبلٹیز یا گژھہ فجورس کن یا گژھہ یم چھ ز پاسبلٹیز خوب مے کس پاسبلٹی کر چوز تہ تتھ پاسبلٹی پیٹھ پکت لکن تان کیا واتنو مے یہ سوال قیامت دہ یہ بوڑ سوال کہ مے کیا کور پنس پانس تو مے کیا کور سوسائٹی برو کن پیش اگر نا مے ات سوالس لوگ جواب دین ہم سوال پتہ یل گاڑی کیا کور بت پلیٹس کیا کور نٹ پھلس کیا کور تم تراو سو یل تو کیا کور پانس کیا اگر بہ اکس گھنٹس پن دماغ لڑاؤ بہ ہک دہن دفن بت پلیٹ دت پتہ نبی میون پن بت پلیٹ مگر اگر مے یہ اند ہیت پن شخصیت ضائع کر کیاز کہ بس لکن کن وچت برو کن پکان مولا علی علیہ السلام فرمان اللہم صلی علی محمد و آل محمد وعجل فرجہم مولا علی علیہ السلام فرمان اتزعم انک جرم صغیر وفیک انطوى العالم الاکبر تو چا گمان گسان کہ تو شو لکٹ کان ہستی کمس ونان انسانس انسانس چھ باسان چھ لکٹ کان ہستی امس مز چھ فی کن طول عالم الاکبر اک بڑ کائنات چھ امس انسانس اندر کنی بڑ کائنات چھ انسانس اندر کنی یوز اک نفر یوز ہٹلر بنیو یوز اک نفر یم یہود مے تو یوز اک نفر یم یہودن پتہ موٹیویشن دس کہ تو گیسو پنن ملک آسن نت مارنو تو یت کن چھ یم افیکٹس پکان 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 آز چھ پور دنیا اسرائیلس اتھس مز یہ کت کن چھ لکچہ لکچہ چینجز یہ اوس اک سائنٹسٹ یم ڈائنامائٹ بنو یہ اوس اک سائنٹسٹ یم مثلا ریڈیم ڈسکور کور آز چھ سوری تھریٹ تتھ پیٹھ پکان یم انٹرنیشنل پالیٹکس چھ تم چھ تتھ پیٹھ پکان انسانس اندر کن چھ اک بوڑ عالم امس چھ نہ ریئلائز گژھان بس یہ باقین کن وچت پکان کہ آج ساری مثلا یہ سبجیکٹ رٹان بہت رٹ یہ سبجیکٹ آج ساری یہ ڈگری کر بہت کر یہ ڈگری آج ساری یہ کام کر بہت کر یہ کام خدا چھ ونان تہ مز چھ اک الگ کائنات یس مین کیپبلٹی آس تم لحاظ تات کیپبلٹی بجر دین کیاز توفیق چھ یہ توفیق کیا گو اگر تہ مز تہ کان ون توفیق اکثر ونان پروردگارا یمہ چیز توفیق ہم چیز توفیق یم چیز توفیق کیا گئی توفیق گو نہ کہ آسمان یم فرشتہ تم تلن مے نر تھپ کر نن مسجد مز توفیق گو کہ تیت حالات چھ کہ بہ ہک مسجد مز گھت یوتھ توفیق تیت حالات چھ کہ بہ ہک سوسائٹی کان خدمت کرت چھنا توفیق دوپن کیا کر مے چھا توفیق یعنی مے چھا تس حالت کہ بہ ہک کنس سک مسکراوان کت کر آرام سان ات وہ کیا مسئلہ چھ کرو پن قوت پتہ آسنے کیاز ہر کانہہ شخص اگر کنی کام کر ات گھس امبیلنس خدا چھ ونان تو روزیو بیلنسس مز یم سات امام زمان عجل اللہ اللہم صلی علی محمد و آل محمد و عجل فرجہم یم سات امام تشریف انن تمن چھ اک نظام کریٹ کرن نظامس مز چھنہ مے صرف اکہ قسمی ڈگری ضرورت کہ تت چھ ہر کانہہ کیپبلٹی ضرورت صلوات سوزو برم اللہم صلی علی محمد و آل محمد و عجل فرجہم تت چھ ہر کنہ فیلڈک ایکسپرٹ ضرورت یہ زن ایگزیکٹلی ویسٹرن کور ایگزیکٹلی یہ تمو کور آج چھ اکثر ونان ہے یم چھ آسان فونن پیٹھ بہت یم چھ آسان یتھ ات بہن مے کیا آلٹرنیٹو توک دین کت چھ سمپل نفر چھ بوچھوت امس چھ برونہہ کنہ پیزا امس دیت نہ مے ہیلدی فوڈ چوائس کہین امس تھو نہ مے مثلا
سبزی اتیت کن امس تو مے اتیت فروٹ کن یہ کیا کری کھین بوچ چھ پان ما مار فیس بک تہ انسٹاگرام تہ سنیپ چیٹ ما بنے رات راتس نیٹ فلکس ما بنو رات راتس اتھ چھ نہ ٹیم بہت یم چھ الگریدمز اینالائز کران اتھ چھ ڈیٹا سائنٹسٹ بہت اتھ چھ سافٹ ویئر انجینئر بہت اتھ چھ ویب ڈیزائنر بہت یم چھ تتھ کنہ ڈیزائن کران کہ یتھ یہ نفر اخ ریل وچھ پتہ وچھ بیاکھ پتہ وچھ بیاکھ پتہ وچھ بیاکھ یہ گژھہ تی روزن یا گژھہ مے تگن آلٹرنیٹو دیون میون آلٹرنیٹو کیا چھ بپر عربی پٹ قران نہ چھ مے سو فکر تر مگر تم سیت کیا گژھہ تم سیت گژھہ کہ او تہ تس کونس مز دفن چھ تمس واتن ثواب امس کوز بائی زیادہ اٹریکٹو سمپل اہل بیت علیہم السلام ونا لاجک پتہ ہیک بہ کانہہ تہ اتھ ونتھ مگر اہل بیت ونان لاجک لاجک چھ کہ امس بس نیٹ فلکس زیادہ اصل مجلس خود باسہ امس نیٹ فلکس زیادہ اصل کیاز یہ ام سن نفسک تقاض ون چونکہ اس چھ سسٹم تیت کم کرن پز تم کران امی بڑ امپارٹنٹ کہ مے گھہ پن نفسچ کمی تہ پتہ آن تو ویک پوائنٹس تہ پتہ مے گھہ پتہ آن کہ یہ دشمن کمہ چنلہ تھرو ہیک مے اٹریکٹ اگر مے ونکس یہ کم زن ٹریڈشنلی مذہب سوان تھاون اگر مے سو ونکس بورنگ تہ تھوڑا سا باسہ ونکس مے سو تھوڑا مشکل تہ باسہ انشاء اللہ یوتان بہم نہ تات مز برونہ کن کی سو بن نہ انٹرسٹنگ تہ تات مز یہ چینج تہ پانے یہ کان چینج کی مگر سیتی چھ یہ تہ امپارٹنٹ کہ ایکسپرٹن کن گژھو امام صادق علیہ السلام سندس مدرسس مز اس نہ صرف فقہ تفسیر یہاں پرنا کی اس دین گو سو اس عربی پٹ تیت کا ڈویژن یتھ ونو یہ علم دین تو یہ علم دنیا اس کا چیز خدائے سنز خلقت سٹڈی کر یم سی خدائے سنز معرفت حاصل گھس سہ علم دین چاہے سہ پتہ فزکس پہ چاہے پتہ سہ فقہ پہ چاہے پتہ سہ کیمسٹری پہ چاہے پتہ سہ تفسیر پہ چاہے پتہ سہ بایولوجی پہ چاہے پتہ سہ تاریخ پہ یہ بڑ امپارٹنٹ کہ ایون مثلاً اگر اس محرمس مز یا رمضانس مز دہن دہن گھس نا خطیب ان سوئی کی یوس مثلا اکی سرٹن قسم آسی پر ام آیت کان حدیث کان وون ام روایت کان واقعہ کان نا اکی دون سوشالجسٹ اکی دون اکانومسٹ یہ گھسی جوانن سیت اک سیشن کرن کہ اس کت کن ہیکو پنن اکانومی سٹرانگ بنائت اس کت کن ہیکو انڈیپینڈنٹ بنت اکی دو گھسی اک سائیکالوجسٹ یون یوس آز یہ اس بند یمن سکرینن سیت اس ہکڈ اپ یمن سکرینن سیت یہ کت کن ہیکی یہ ڈیٹاکس کرتھ امہ نش یہ گھس اخ سیشن آن اخ مجلس گھر پہ آن اتھ کیا پرابلم یہ کم ووت کہ سائیکالوجسٹ ہیک مجلس مز تقریر کرت یہ کم ووت سوشالجسٹ ہیک مجلس مسجد مز تقریر کرت کہ امام بارگاہ مز تقریر کرت یہ سن ڈویژن امام سن ڈویژن چھ ون واتان واپس ہمن دون پوائنٹن پہ کہ اخ انسانس دین تنگ نظر بناوان بیاکھ انسان اس ام پہ یہ ہر کس ست نفرت کران ہر کس ست نفرت کران یہ سخت بنان اے کاش یہ آسیا بوزمت یم سات مولا علی علیہ السلام فرماوان الناس صنفان لوک دون قسمن ہند اما اخو لک فی الدین یا چھ سہ تہند بوئے ایمانس مز یا اما نذیر لک فی البشریہ یا چھ تہند ایکول تہند ہم پلہ انسانیتس مز بھس انسان تم سات گھس ہے یمن ریلائز کہ کرسچینٹی نبر تہ کس تان دین یس زن یت کن ونان مگر بھس مثلا ثوابن پتہ لگت مے جنتس مز ترے کنال ضرورت بھس تھی ست آور عمر یمن تان وات میسیج کی نہ صرف ترائے خدا یمن قیام تک دو یل بلکہ مے رٹ کہ تہ کیاز واتن یمن تان میسیج اس شخص ونان انسانس دین سخت بناوان اے کاش سہ وچھا اکس تتھس خلیفس یم سندس حکومتس مز خبر کس ملک چھ تو سہ ونان یم بہ یہ قتل کورس امس ترے تو رز یل مے باسان امس یم رز سنان یم سات مسجد کوفاس مز مولا علی علیہ السلامس ضربت آئے لگاؤن ابن ملجم ژول لکو اون سہ رٹت امس کریکھ بڑ چر رز علیکم السلام مولا علی علیہ السلام فرماوان
أم سنز يم راز كرتو تھوڑا سا لوز مي باسا أم شي يم سنان مازاس يم راز يا علي يم سات يم اي راز كربلا اسمز شهدان سنان اس يم سات يم اي راز كربلا اسمز جناب زينب سلام الله عليه السنان اس يم سات اس نكا يوس حیدر قرار سند خاندان خیال کر ہا ہم ساتھ اس نے کہا یوس حیدر قرار سند کو رون خیال کر ہا امام علی علیہ السلام یوتھی مسجد مذہبی امام حسین علیہ السلام ائے بروکن یون سارے مبارک روٹ پنی کو چھ بس امام علی علیہ السلام پر پنن سر تھو شاید ما خیال کہ آج چھ میون سر حسین رٹا يم سات كربلا اسمز يه پتر پي امس آس نه تا سر رتن وول امس دي سين اس پتا اسي شو بس آوا يم سات بوچوس مشو حسن تيهت مشو حسين تيهت مشو گري جناب زهنب سلام الله عليه پيارا سو بي مينس جسد اس پت سو بي مينس مگر يم سات كربلا اچ سكي پت امام حسين علیه السلام پتر پي اشقیا دن ود نتیکی اشقیا گس نی تی خیال کی یما چ جناب رسول خدا اس نات دیوا جناب زینب یما چ پنس جند اس نات دیوا جناب زینب روایت ما چ یم سات امام علی علیہ السلام مسجد مس پیڑی یما اس نے کا پکت کی ام ضربت شدت اس تیس کی یما اس نے کا پکت کی یمن اس ہس نیم تھاپ کرت مگر یو تو گرس نزدیک ہو تو نک مترایو یال دوس بابا کیا دلی دوس دروازہ پیچھے جناب زینب کھڑا اگر اے مج باپ یا حالت مس امس گس نہ بردار امس گس نہ بردار اس ونو اس یا حیدر کر رہا یمن ماگو خیال یمن ماگو خیال یہ چنا تم سے حیدر کر رہا سس کو یا اس کو پمس پکنا وان چن یہ چنا تم سے حیدر کر رہا سس کو یا اس شام چن گلیو مز پکنا وان یا علی یمن ماگ اس کربلا اس مس خیال فرماوا یوتی نزدیک آئے جناب ام کلثوم علیہ السلام تم لوگ گری کرو مولا فرماوا پنی گری کرنے سے مکر میں دل اس پار پار اخ جملہ چھ یوان مت امامن بیاخ جملہ ون کربلا اس مز امام حسین علیہ السلام یوتی درائی اخری الودا یم سات جناب سکینہ سروٹو سکینہ یم سات چھ وچک میدان اس مز چھک مے گیر کرمت یوتی چھ وچک چپر چھ دشمن آمت حملس یوتنہ پنی ودن سی آواز سی یوتنہ پنی ہوش ہار سی مینس دل اس پار پار کرک مینس جگرس پار پار کرک یم سات مولا علی علیہ السلام گھر وے یم سات مولا علی علیہ السلام گھر وے جناب زینب سلام اللہ علیہ چ کڑا یم وچ باب اس درامت باب یم سات دراب یو اس ٹھیک یم سات اور آو جی چ زخمی مگر جناب زینب سلام اللہ علیہ چ نہ صرف یہی یوت وچا کہ ازی شاب چن صرف مولا علی علیہ السلام سنن مصائبن شاب کہ ازیک شاب یو یو چ جناب زینب سلام اللہ علیہ سن مصائب چونکہ یہ مولا علی علیہ السلام چھ یمن بار بار ام پت یاد پیوان یہ مولا چھ یمن کربلا اس مز یاد پیوان یہ مولا چھ یمن شام غریبا بیس یاد پیوان یہ مولا چھ یمن شام چن تو کوف چن گلین مز یاد پیوان مگر کہاں چھن احساس کران کہ یہ حیدر قرار سنس کور تو جناب زینب سلام اللہ علیہ کچھ قریب اس مولا اس کہ ہم ساتھ کوف اس مز خود بتو تک لوگ دپا اس گرہ حیدر قرار چھ پان آمد بس سو حیدر قرار یہ مز یہ چھ زین اس مز کہ میانی زینب گوس نو تکلیف گسن کہ بپک پانے مترائیو یل تمس حیدر قرار اس کت کن آز قبر مز آرام آمت کت کن آس جنتس مز آرام آمت یم سات وچ یمن ریسمان کرت یمن ریسمان یمن ریسمان مسلس مز ستت گسان یم تازی حلو ست پکن آونے یوا ادا لعنت اللہ علی الظالمین آی شیل خدای سند مشکل کشا پا نو شاد ہے ترو
ونحاس شربتها